السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب میون تھٲیتَنو وارٕ تہٕ کارٕ تُہٕنٛدِس مٲلِس ماجہِ، تۄہہِ تہِ، سۭتۍ سۭتۍ مےٚ تہِ۔ سۭتی وَنہٕ بہٕ بیٛاکھ اَکھ کَتھ۔ تُہۍ ٲسِو وَنان، یہِ نُندٕ بون کیٛازِ اکیلا کُرسی پٮ۪ٹھ؟ یہِ وقتا اوس ڈرامہ شاٹھا بَناوان۔ یہِ کیٛاہ کالہٕ کران اَکھ رنٛگ، صُبحَس بیٛاکھ رنٛگ؟ أمِس کَتہِ نفری؟ یِم أمِس پارٹنر سۭتۍ ٲسۍ، تِم کَتہِ؟ یَتھ ویٖڈیوَس منٛز وَنہٕ نہٕ بہٕ، نہ، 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 ہرگِز وَنہٕ نہٕ بہٕ یَتھ ویٖڈیوَس منٛز۔ اگر بشرطِ زندگی ٲس تۄہہِ تہِ مےٚ، انشاء اللہ الرحمن، نیکسٹ ویٖڈیوَس منٛز وَنہٕ بہٕ ریٖزن کیٛاہ چھُ، تِم کیٛازِ چھِنہٕ مےٚ سۭتۍ، بہٕ کیٛازِ گوس مجبوٗر وٕنکیٚنَس اکیلا ویٖڈیو بناونہٕ خٲطرٕ۔ مگر مہربٲنی کٔرِتھ مےٚ کٔرِو سپورٹ، اصل کنٹینٹ وٕچھِو، مےٚ پکنٲیِو برونٛہہ برونٛہہ۔ بہٕ انہٕ انشاء اللہ الرحمن اصل اصل کنٹینٹ تۄہہِ برونٛہہ کنہِ۔ مےٚ پکنٲیِو برونٛہہ، مےٚ کٔرِو سپورٹ۔ غلط کنٹینٹن مہٕ کٔرِو سپورٹ، مہٕ کھٲلِکھ تِم آسمانن، مہٕ کھٲلِکھ تِم آسمانن۔ مہربٲنی کٔرِتھ اصل کنٹینٹ وٕچھِو۔ مےٚ نہٕ کینٛہہ، یِم تہِ باقی میٲنۍ بٲے یوٗٹیوٗبر چھِ، یِم اصل کنٹینٹ چھِ بناوان، تِم چھِ زیٖرو لیولہِ پٮ۪ٹھ وٕنکیٚنَس، تِکیٛازِ تِمن چھُنہٕ سپورٹا کٕہٕنۍ تہِ میلان۔ اللہ پاک کی قسم، اللہ پاک کی قسم، ان کو سپورٹ نہیں مل رہا ہے۔ پلیز ان کو بھی آگے بڑھاؤ، میرے کنٹینٹس کو دیکھو اور مجھے بھی آگے بڑھاؤ پلیز۔ دیکھو، میرے کنٹینٹس کو دیکھو، پھر ڈیسائیڈ کرو کیا کرنا ہے آپ لوگوں کو، ٹھیٖک چھا؟ تَمہِ پتہٕ کٔرِو ڈیسائیڈ کیٛاہ چھُ تۄہہِ کرُن۔ وۄنۍ زیٹھٕ نہٕ بہٕ زیادٕ، بہٕ زیٹھٕ نہٕ زیادٕ، نہ۔ تۄہہِ برونٛہہ کنہِ چھِ مےٚ ہنا ڈایری ہنا اکھ أنۍمٕژ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ بوٗزِو یہِ ڈٲلۍ وارٕ اصل پٲٹھۍ۔ ویٖڈیو وٕچھزیو لاسٹس تانٮ۪تھ۔ بہٕ کرٕ ڈٲلۍ بکواس کرنہٕ روٚستُے سٹارٹ۔ تۄہہِ چھوا پَے، دُنیا چھُ چلان رۄپیو سۭتی؟ یہِ چھوا تۄہہِ پَے؟ وٕچھِو، بہٕ کِتھ کٔنۍ چلان دُنیا رۄپیو سۭتی۔ یہِ چھُ دُنیا چلان رۄپیو سۭتی۔ یہِ چھُ دُنیا چلان رۄپیو سۭتی۔ دود، دود جِگرس چھِ بلان رۄپیو سۭتی۔ ہاے ہاے تقصیٖر، صحیح کتھ۔ دود جِگرس چھِ بلان رۄپیو سۭتی۔ رنہِ کیٛاہ أزِچ نۄش کوٗر یہِ نیوٗل ہاکھ؟ اہن رنہِ کیٛازِ؟ یہِ کیٛازِ رنہِ نیوٗل ہاکھ؟ مےٚ وَن، أمِس چھا چیٚٹۍ چھِ سا؟ کیٛازِ رنہِ؟ کیٛازِ رنہِ؟ کیٛازِ رنہِ؟ کیٛازِ رنہِ؟ کیٛازِ رنہِ نیوٗل ہاکھ؟ گاڈٕ تٲوا تلان رۄپیو سۭتی۔ رنہِ کیٛاہ أزِچ نۄش کوٗر یہِ نیوٗل ہاکھ؟ گاڈٕ تٲوا چھِ تلان رۄپیو سۭتی۔ وۄنۍ ؤنِو تُہۍ، یہِ چھُ شاید ڈوٚلمُت، یہِ کیٛاہ وَنان؟ یہِ چھُ دُنیا چلان رۄپیو سۭتی، بوز۔ آز چھُ دُنیا چلان رۄپیو سۭتی، یہِ چھِ صحیح کَتھ۔ اگر ژےٚ نِش رۄپَے چھِ، ژےٚ کَرنَے، السلام علیکم بٲے جان، ہے کیٛاہ سا بٲے لال، ہے یہِ حظ گوٚو ہُہ، یہِ چھِ رینجر، فاریسٹ گارڈ، یہِ حظ چھِ۔ ہے أمۍ حظ چھُ مےٚ ٹاپ کوٚرمُت، ہے یِمَن چھِ 20,000 پیٹہِ نیران گَرِ، ہے اَہَن حظ آ۔ یِمن حظ چھِ 20,000 پیٹہِ۔ ہے، أمۍ حظ کوٚر مےٚ پھلٲنۍ جایہِ۔ أمِس اوس یِوان پھلٲنی فِستٲنی رِشتَس۔ ہے، تِم تہِ حظ کرور بہٕ یورٕ۔ أمِس چھِ زارٕ پار اورَے کران۔ اَدٕ، بٲے لال، پَنُن مےٚ، پَنُن بٲے لال۔ یہِ چھُ مےٚ ماستُر بوے، رِشتہٕ دار ووتمُت۔ اَدٕ کیٛاہ؟ تَوَے وَنان، دُنیا چھُ چلان رۄپیو سۭتی۔ صحیح چھا؟ اگر رۄپَے چھے، تیٚلہِ گوٚو بٲے لال۔ اگر نہٕ رۄپَے چھے، تیٚلہِ گوٚو، بہٕ زانہٕ نہ، یہِ کُس؟ بہٕ نہ زانہٕ نہٕ، یہِ کُس؟ ہے، تَلہ، وۄنۍ کوٚت پرٛژھکھ أمِس؟ ہے، تَلہ، مےٚ تَس نَمنہِ یور۔ تیٚلہِ گوٚو نہ، ہُہ گوٚو بٲے لال، یہِ گوٚو تَلہ، یہِ کُس؟ بہٕ زانہٕ نہ۔ تَوَے وَنان، یہِ دُنیا چلان رۄپیو سۭتی۔ واللہ چھُ چلان یہِ دُنیا رۄپیو سۭتۍ۔ چھُوا پَے تۄہہِ؟ بوٗزِو، پٔکِو برونٛہہ کُن۔ وٕچھِو مَزٕ، وٕچھِو کھیل، وٕچھِو برونٛہہ برونٛہہ کُن چھُ مَزٕ۔ ہو بِلاش، یو بایا، منا سکِپ کَرَکھ ویٖڈیو۔ ویٖڈیو وٕچھ اَنٛدَس تام، ٹھیٖک چھا؟ پَکھ تیٚلہِ برونٛہہ، پَکھ، وٕچھ کھیل۔ بہٕ وَنَے ژےٚ سۭتی ووٚنمَس بیٛاکھ لفظ ہنا، اگر دود جِگرَس چھِ بَلان رۄپیو سۭتۍ۔ یہِ چھا صحیح کِنہٕ یہِ چھِ غلط؟ دَپان دود چھِ بَلان جِگرَس، وٲنٛجہِ ہا رۄپیو سۭتۍ، ماجہِ أنٛدرٕ۔ بہٕ وَنَے کِتھ کٔنۍ۔ بوزو، دَپان رۄپیہِ چھِ کٕم کٕم زِندٕ کٔرمٕتۍ، کٕمَن کٕمَن ایٖمان بدلومُت رۄپیو۔ ییٚمِس رۄپیہِ چھِنہ، تٔمِس بدلے ایٖمان، سُہ گوٚو گُمراہ۔ چھا پَے ژےٚ؟ تٔمِس چھُ دودٕے ژَلان۔ اگر اِنسانَس چھِ آسان لَٹھ آمٕتۍ گَرِکٮ۪ن منٛز، تٔمِس چھِ آسان لَٹھ آمٕتۍ۔ تٔمِس کیٛازِ چھِ آسان لَٹھ آمٕتۍ؟ ہے، بہٕ کَرٕ نہٕ ہُہ کٲم، بہٕ کَرٕ نہٕ یہِ کٲم۔ نہ، بہٕ گژھٕ ہوٲیی جہازَس کھسُن، بہٕ گژھٕ فِستٲنِس کھسُن، ہیلی کاپٹرَس کھسُن۔ سُہ کَمہِ سۭتۍ؟ تٔمِس چھِ آسان رۄپیہِ تصرُف۔ ییٚلہِ تٔمِس رۄپَے پَتہٕ برونٛہہ کَنہِ چھِ واتان، یہِ چھُ تٔمِس مٔشتٕے گژھان، وٕنکٮ۪ن چھِ مےٚ رۄپَے، خبر پگاہ آسہِ ما نہ آسہِ ما۔ سُہ چھُ دَپان، بَس یُتھ چھُ دُنیا۔ تٔمِس چھُ دود وود ژَلان، تصرُف ژَلان۔ دود جِگرٕ چھِ بَلان رۄپیو سۭتۍ، تَوَے وَنان۔ ماجَن، یہِ بہٕ وَنان، یہِ چھِ میون الفاظ، یہِ چھُ بوٗزِو وار، پٔکِو تیٚلہِ برٛونٛہہ۔ رَنہِ کیٛازِ ہیٚچھنوو اَسہِ کوٗرِ نیوٗل ہاکھ؟ تَلہ مےٚ وَن تہٕ، یہِ کیٛازِ رَنہِ؟ نیوٗل ہاکھ کیٛازِ رَنہِ؟ مےٚ چھا چیٚٹھۍ؟ گاڈٕ تہٕ وَش تَلان رۄپیو سۭتۍ۔ وٕچھ سا، ییٚلہِ یہِ نۄش، أمِس چھُ آسان مالِنہِ، أمِس چھُ آسان خانٛدر کَرنَے۔ پَتہٕ چھِ کَران یہِ کٲم، یہِ چھِ کھٮ۪وان ناٹہٕ بَتہٕ، أمِس چھُ آسان عادت گوٚمُت چِچہِ پھَلٮ۪ن۔ أمِس چھُ آسان عادت گوٚمُت چِچہِ پھَلٮ۪ن، أمِس چھِ آسان عٲش عشرت کٔرمٕژ مالِنَس منٛز، چھا ٹھیٖک؟ پَتہٕ ییٚلہِ یور چھِ واتان وٲرِو، اَتہِ لَگان خانٛدارَس تَپارِ۔ بہٕ وَنان، کِتھ کٔنۍ چھُ ڈوٚلمُت شاید، بہٕ ہسا وَنَے صحیح کَتھ۔ خانٛدارَس لَگان تَپارِ۔ نہ، أمِس چھُنہ ہُتہِ آسان چشکہٕ ژامُت ماز پھَلٮ۪ن کُن، ییٚتہِ چھِنہٕ سونٛچان یہِ کینٛہہ، مےٚ آسہِ پَنُن پَگاہ، پَنُن عیال ہسا آسہِ مےٚ پَگاہ۔ وٕنکیٚنسے کَرٕ بہٕ عٲش، کیٛاہ پَتہ یِنہٕ والٮ۪ن دۄہَن منٛز، یِنہٕ والٮ۪ن ؤرۍیَن منٛز، پَگاہ زَن آسَن نہٕ مےٚ رۄپیہِ 10، بہٕ کیٛاہ کَرٕ؟ وٕنکیٚنَس کَرٕ بہٕ ساسَن ڈاس، خرچاو بہٕ رۄپیہِ۔ مےٚ چھُ کَرُن سُہ وقت تہِ یاد، برٛونٛہہ برٛونٛہہ کُن کُنہِ ساتہٕ آسَن نہٕ مےٚ 10 رۄپیہِ تہِ نہٕ کینٛہہ، بہٕ چھُس نا بیٚچھنہٕ خٲطرٕ مجبوٗر۔ مےٚ وَنتا خۄدا رب، بہٕ چھُس نا بیٚچھنہٕ خٲطرٕ مجبوٗر؟ کیٛازِ؟ کیٛازِ کَرِ یہِ ساسَن ڈاس؟ تھاو سا حِساب سان پَکھ سا، حِساب سان خرچاو سا رۄپیہِ 10، ژٕ وٕچھ ترقی کَرکھا کِنہٕ کِہیٖنۍ۔ ییٚلہِ فضوٗل خرچی کٔرٕتھ، پَتہٕ چھِ دَپان، خۄدا صٲب، وَلہٕ سا بہٕ ہسا ہاوَے، ہے، کٔرتھا فضوٗل خرچی۔ ییٚمہِ جایہِ اَکھ اوسُے کھیوٚن، تَمہِ جایہِ کھیٚتھا زٕ، ییٚمہِ جایہِ ژور ٲسی کھیٚنۍ، تَمہِ جایہِ کھیٚتھا ٲٹھ۔ ژےٚ سوٗنٛچُتھ نا برٛونٛہہ برٛونٛہہ کُن ما یی مےٚ سختی، وٕنکیٚنَس چھِم رۄپیہِ 10، وٕنکیٚنَس وٕڑاو۔ یہِ چھُ آسان سونٛچُن برٛونٛہہ برٛونٛہہ کُن تہِ۔ تَوَے وَنان، یہِ کیٛازِ رَنہِ نیوٗل ہاکھ؟ أمِس رۄپیہِ چھِ۔ یہِ تَلہِ نا گاڈٕ تٲو، اَدٕ کیٛاہ کَرِ؟ أمِس چھُ آسان ڈاس کَرُن، پَتہٕ برٛونٛہہ برٛونٛہہ کُن نار لٲگۍتَن، یا کیٛاہ گژھِ تَتھ؟ مگر أمِس چھُ واسطہٕ یٔڈ سۭتۍ پنٛنہِ۔ تَوَے وَنان حِساب سان، حِساب سان پٔکِو، پٔکِو تیٚلہِ برٛونٛہہ، پٔکِو، پٔکِو، بسم اللہ۔ وٕچھِو رۄپَے کیٛاہ کیٛاہ چھِ کَرناوان۔ وٕچھُم حظ سرمایہ دار، وٕچھُم حظ سرمایہ دار بازر وَسان۔ وٕچھُم حظ سرمایہ دار بازر وَسان۔ اَکہِ گاڑِ کھسان، بیٚکہِ گاڑِ وَسان۔ وٕچھُم حظ سرمایہ دار بازر وَسان، اَکہِ گاڑِ کھسان، بیٚکہِ گاڑِ وَسان۔ کٲڑۍ، کٲڑۍ ٲسِس دَزان رۄپیو سۭتی۔ کٲڑۍ ٲسِس مگر دَزان رۄپیو سۭتی۔ ؤنِو کِتھ کٔنۍ؟ سرمایہ دارِ مطلب گوٚو سرمایہ دار، یُس مطلب سرمایہ دار، ییٚمِس رسوٗخ آسہِ، بوٚڑ مۄہنیو آسہِ، سرمایہ دار، وۄتھُن بِہُن وول آسہِ، رۄپیہِ وول آسہِ، یہِ ووٚتھ بازرا، ووٚتھ ہسا بازر، ووٚتھ بازر، مگر أمِس چھِ کٲڑۍ تہِ دَزان یورٕ۔ یہِ چھِ اَکہِ گاڑِ تہِ کھسان، بیٚیہِ گاڑِ وَسان، یہِ چھِ بدلاوان خبر کٔژ گاڑِ، چھِنہ بدلاوان۔ ووٚتھ بازرا، کالہٕ نِیَن بازر اَکھ گٲڑۍ، صُبحَس نِیَن بیٛاکھ گٲڑۍ، بیٚکہِ دۄہ نِیَن بیٛاکھ گٲڑۍ۔ چھا ٹھیٖک؟ مگر أمِس چھِ آسان کٲڑۍ تہِ زیادٕ دَزان، أمِس یہِ رۄپیہِ چھِنہ زیادٕ آسان، أمِس چھُ دِل آسان کہِ یوٗتاہ۔ اس ذات کی قسم چھُس بہٕ پوٚز وَنان، تٔمِس چھُ آسان یوٗتاہ دِل۔ کٲڑۍ چھِس آسان دَزان رۄپیو سۭتۍ۔ اگر تٔمِس معموٗلی لَگہِ نا زیٖر کٲنٛسہِ سۭتۍ، یِتھ کٔنۍ لٔج نا زیٖر، أمِس یی نہٕ بوزنہٕ، یہِ بُزرگ چھُ اورٕ بٕتھِ، بہٕ کَمہِ آیہِ أمِس پیش، بہٕ کَمہِ آیہِ کَرٕ أمِس سۭتۍ کلام، تِکیٛازِ أمِس چھِ رۄپیَن ہٕنٛز ٹٮ۪ٹھ۔ گٔے ہسا زیٖر۔ ہے، ژےٚ چھُے نہٕ پَے ژےٚ کَسے کٔرٕتھ زیٖر؟ مےٚ چھُ مول DSP۔ ہو، نان چھُم SHO۔ ہو، ماستٕر بوے۔ سُہ چھُے مےٚ منیجر۔ پانہٕ چھِ پَے بہٕ کیٛاہ چھُس، پانہٕ فارٮ۪سٹر گارڈ۔ أمِس چھِ رۄپیَن ہٕنٛز ٹٮ۪ٹھ آسان۔ أمِس چھِ کٲڑۍ آسان دَزان۔ أمِس چھُنہٕ بوزنَے یِوان۔ أمِس چھُنہٕ کھسٲنی ٹارِ گَرِ بیٛاکھ بیٚکہِ سٕنٛز گٲڑۍ چلاوٕنۍ۔ یہِ چھُ پانہٕ رُستُم، أمِس کیٛاہ کَرِ بیٛاکھ؟ تَوَے چھِ وَنان، رۄپیو سۭتۍ چھِ کٲڑۍ تہِ آسان دَزان آز۔ رۄپیَن کُن گژھِ نہٕ زیادٕ کَرُن۔ پٔکِو برٛونٛہہ۔ مَزٕ چھا یِوان؟ مَزٕ چھا یِوان؟ اگر مےٚ غلطی آسہِ کُنہِ جایہِ گژھان، تَلہٕ گژھِ معذرت۔ تَلہٕ گژھِ معذرت دِنۍ باقٕے۔ ہَتَے مےٚ حظ بخٕش دیُن۔ تَلہٕ گژھِ معذرت کَرٕنۍ۔ آ، بہٕ چھُس لۄکُٹ بَچہٕ، مےٚ کٔرِو سپورٹ۔